ورحمۃ اللہ۔ جزاكم الله وأحسن الجزاء في الدارين. نحمده ونصلي ونسلم على رسوله الكريم، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل لا أسألكم عليه أجرا إلا المودة في القربى. آمنت بالله، صدق الله العلي العظيم. أو كما قال النبي صلى الله عليه وسلم. يا أيها الناس، إني تركت فيكم ما إن أخذتم به لن تضلوا، كتاب الله وعترتي أهل بيتي. صدق الله مولانا العلي العظيم. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. سٲری پرو محبتاً، عقیدتاً، احتراماً درود شریف۔ اللهم صل على سيدنا۔ صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. غریبم یا رسول اللہ، غریبم ندارم در جہاں جز تو حبیبم، مرض دارم ز عصیاں لا دوایی مگر الطاف تو باشد طبیبم. بر این نازم که هستم امت تو، گنهگارم ولیکن خوش نصیبم، گنهگارم ولیکن خوش نصیبم. سٲری دِن ساتھ کربلہٕ کِس مہرازس کرو کینٛہہ خراج عقیدت پیش۔ انشاءاللہ امہِ پتہٕ کرو کینٛہہ عرض معروض تُہنٛدِس خدمتس منٛز پیش، کینٛہہ گُزٲرِشات انشاءاللہ۔ یِم رٕتۍ کلمات آسن کم قلیل وقتس اندر، لیکن توجہ تھٲیِو تُہۍ مےٚ کُن۔ اورٕ یورٕ کرنہٕ بجایہِ، شور شرابہٕ کرنہٕ بجایہِ تھٲیِو تُہۍ توجہ مےٚ کُن۔ مےٚ سۭتۍ دِیِو تُہۍ ساتھ۔ یِم اَسہِ بچی چھِ، یِم تھاوَن تھوڑا پنُن حلقہٕ تھوڑا لَتہِ پہم۔ یِم اَسہِ یِم بچہِ چھِ، انشاءاللہ یِم دِن مےٚ ساتھ بھرپوٗر۔ زور سان کرو خراج عقیدت پیش بحضور سرور کائنات دو عالم صلی اللہ علیہ وسلم اور نواسہ رسول حضرت سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ اور اس کربلا کے وفادارن دل قرارن از چھُ سال۔ کربلا کے وفادارن دل قرارن از چھُ سال۔ راتھ دۄہ چھُ خوٗنہٕ ہاران دل قرارن۔ رحمت چٲنِس چھِ پرٛاران، اے شہید کربلا۔ رحمت چٲنِس چھِ پرٛاران، اے شہید کربلا۔ دیدار دیٖتو از بٮ۪مارن دل قرارن۔ دیدار دیٖتو از بٮ۪مارن دل قرارن۔ سٔمِتھ سٲری أسۍ چھِ پرٛاران چانہِ برتر یا حسین۔ سٔمِتھ سٲری أسۍ چھِ پرٛاران۔ جانِ برتر، یا حسین کرد نذرا لاچار دل قرار۔ اللہ، کٔمِس کٔمِس چھُ امام حسین سُنٛد محبت؟ اَتھٕ کٔرِو سٲری کھڑا نٮ۪بر۔ ؤنِو اَکہِ لَٹہِ یا رسول اللہ۔ بیٚیہِ اَکہِ لَٹہِ محبت یا رسول اللہ۔ کرد نذرا لاچار دل قرار، اَز چھُ سارات دو چھُ خوٗن ہاران دل قرار۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ پروردگار سون جمع گژھُن قبول۔ اے کریم سون سمُن کر قبول۔ پروردگار یہِ مجلس خٲطرٕ یِم تقبل کر۔ پروردگار درہمی سخنی قدمی۔ پروردگار تُہُنٛد سُہ معاونت کرُن قبول۔ اے کریم سٲنۍ حاجت کر روا۔ کریم سٲنۍ مقاصد روا۔ پروردگار یہِ مجلس شہدایس منعقد کر ربا، پننہِ دربار قبول۔ کریم خدایا، امام حسین سٕنٛدِ فیضس کر امیدوار۔ ربا، تُہنٛدِس برکتس کر امیدوار۔ ربا، تُہنٛدِس رحمتس امیدوار۔ پروردگار، یہِ جماعت کرن تُہنٛدِ فیضان منٛز مالا مال۔ کریم خدایا، یِم ذمہ دار تھاوُن سلامت۔ پروردگار، یِم طلبہ سلامت۔ کریم خدایا، یِم زائرین تہِ تھاوُن سلامت۔ پروردگار العالمین، یِم بچہِ تھاوُن سلامت۔ یِم اڑفل غلام تھاوُن سلامت۔ اے کریم، یِم بچی تہِ تھاوُن سلامت۔ کریم خدایا، یِم دینی دنیاوی طالب علم تِم کرو کامیاب۔ کریم، یِمن امتحان دیُتمُت تِم کامیاب۔ پروردگار، یِمن امتحان دِنہٕ تِم تہِ کامیاب۔ پروردگار، از کتن دادن شفا، مرض دارن مرضن شفا، قرض دارن قرضس ادا۔ کریم، حاضر بیمارن شفا، یِمن بستی اندر بیمار تِمن شفا۔ پروردگار، کل متانی محمدس کر مغفرت، حاضرین امواتن مغفرت، یا مالکن امواتن مغفرت۔ ربا، ییٚلہِ تیٚلہِ نِزِ با ایمان، پتہٕ لا کرو خلت ایمان، بابا سلمی آخر الزمان، بابا سی شاہی جینا، یہی کلمہ معظم تجن یوان یوان، دلو دما جاری بسم لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ معزز و مکرم، ذی عزت، قابل قدر حاضرین کرام، اللہ رب العزتس کُن چھُ بے حد حمد و ثنا، ییٚمۍ رب کائناتن اَسہِ برابر نماز ظہر بعد پتہٕ تنہٕ پٮ۪ٹھ وُنِس تام ییٚتھۍ مجلس اندر یِکوَٹہٕ جمع سپدنُک توفیق کوٚر عطا، اور بالخصوص دیُتُن مےٚ ناچیزس تۄہہِ سۭتۍ وُنکیٚنس یتھ عظیم موقعس اندر ملاقات کرنُک توفیق۔ ربس کُن چھِ یِہوٚے دعا، اللہ تعالیٰ تھٲیِن یہِ سون ملاقات، سون یہِ روبرو گژھُن پننِس دربارس منٛز قبول۔ اور حمد و ثنا پتہٕ سۭتۍ واتہِ درود و سلام بر ذات حضرت محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ ذات اقدسس تہٕ ذات مبارکس پٮ۪ٹھ، یِہنٛدِ محبت، یِہنٛدِ شوقہٕ اولن جمع سپدے۔ چونکہ وقت اوس نہٕ کینٛہہ، قبلہ محترم حضرت مولانا غلام حسن قادری صٲب، یِم اَسہِ کارکُن چھِ، یِم اَسہِ تحصیل نگران چھِ آل جموں کشمیر تحریک صوت الاولیک، یِمو کوٚر فون، دوٚپُکھ نہ حظ فونس پٮ۪ٹھ، یوٚت چھُ تۄہہِ ضروٗر تشریف اَنُن، کیٛازِ أسۍ ہٮ۪کو نہٕ پننٮ۪ن اکابرن، ہاں، أسۍ ہٮ۪کو نہٕ اکابرن نتہٕ پیٚٹھۍ نیٖرِتھ، نہ ہٮ۪کو یِمن پتھ روٗزِتھ، بلکہِ اَسہِ پیوٚو یِہنٛدِس حُکمس تعمیل کرُن، یِہنٛدِس حُکمس لبیک کرُن، أسۍ سپدے حٲضرِ خدمت۔ بس یِہوٚے أہنٛدِس خدمتس منٛز یِنُک مقصد کہِ یِمن چھُ یہِ دارالعلوم چلان، یِمن چھِ یہِ زیرِ تعلیٖم وٕنکیٚن کینٛہہ طلبا، قریباً مےٚ باسان 30، 40 بچہِ۔ أسۍ چھِ یِہوٚے دعا ہٮ۪تھ یِہنٛدِس خدمتس منٛز۔ بہٕ آس یور، نہ آس بہٕ دولت ہٮ۪تھ، نہ آس بہٕ یِمن کامیٲبی ہٮ۪تھ، نہ آس بہٕ بیٚیہِ کانٛہہ چیٖز ہٮ۪تھ، بس بہٕ آس اکھ چیٖز ہٮ۪تھ، پروردگار کٔرنکھ قدمن قدمن حفاظت، بیٚیہِ کٔرنکھ رٲچھ رفاقت۔ یِم أمِس سۭتۍ کارکُن اَمہِ پتہٕ بیٚیہِ کٲم چھِ کران، یِم تہِ أمِس سۭتۍ کٲم چھِ کران، ادنیٰ سے لے کر اعلیٰ تک، پروردگار تھٲیِن تِمن تہِ حفاظت، کریم خداے کٔرِن تِہنٛدۍ حاجت تہِ روا۔ ییٚمہِ موٗجوٗب یِم دارالعلوم خٲطرٕ تقدو چھِ کران، پروردگار کٔرِن تِہنٛدٮ۪ن عرضین دستخط۔ بالخصوص گٔیے جمع ییٚتٮ۪ن محبت اہل بیت، خاص کر سید الشہداء امام حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس محبتس اندر گٔیے أسۍ ییٚتٮ۪ن حاضرِ خدمت۔ أسۍ کیٛاہ خراج عقیدت کرو پیش؟ تۄہہِ ووت برابر ظہر پتہٕ بوزان سیدنا امام حسین سٕنٛز سیرت، سیدنا امام حسین سُنٛد کردار، سیدنا امام حسین سُنٛد اخلاق، یُس اہل بیت کرامن ہُنٛد محبت پروردگارن اَسہِ پٮ۪ٹھ وٲجب کوٚر قرار۔ تُہۍ وٕچھِو، قرآن مجید چھُ، پروردگار چھُ کلام اللہس منٛز پننِس کلامس منٛز واضح ارشاد فرماوان، دپان، دوٚپُن، ہتا مےٚ سوٗز نوح علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ سوٗزُم، أمۍ دِتۍ 950 ؤری۔ دیٖن پھٲلاوان پھٲلاوان دِتِکھ 950 ؤری۔ مگر أچھ ٹِٹوارس برابر چھنہٕ پانہٕ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلامس رۄب سٕنٛدِ دربار نافرمٲنی، مگر 950 ؤرین کٔرٕن دیٖنٕچ اشاعت تہٕ دیٖنُک تبلیغ، دیٖنُک درس دیُتُن لُکن۔ مگر 950 ؤرین ہٕنٛز ییٚلہِ محنت چھُ نوح علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد وٕچھان، ییٚلہِ رِزلٹ 950 بعد وٕچھان، اتہِ چھِ آسان 81 مُسلمان سپدیمٕتۍ۔ 81 چھِ آسان مُسلمان سپدیمٕتۍ۔ عزیزو، قربان گٔژھِو، أسۍ چھِ پروردگارن اُمت بنٲومٕتۍ جناب محمد رسول اللہ۔ بڑِ بڑِ ؤنِو صلی اللہ علیہ، بڑِ بیٚیہِ کٔرِو صلی اللہ علیہ۔ کیازِ پیغمبر ٲسۍ دعا کران، خدایا، کاش نہٕ ژےٚ اَسہِ نبوتٕچ کتاب آسٕنۍ عطا کٔرمٕژ، کاش نہٕ ژےٚ أسۍ نبی سٕنٛدِ اُمت منٛز آسٕنۍ بنٲومٕتۍ۔ اَسہِ نہ پیوٚو دعا کرُن، نہ پیٚیہِ عبادت کرٕنۍ، نہ پیٚیہِ دعا کرٕنۍ، أسۍ پیٚیہِ ماجہِ تھلہٕ۔ پروردگارن اوس کلس پٮ۪ٹھ عمامہٕ سجومُت، دستار سجومُت، تُہۍ ہسا چھِو اُمت جناب محمد صلی اللہ علیہ وسلم۔ 950 وُہٕرۍ بعد ییٚلہِ نوح علیہ الصلوۃ والسلام سٕنٛز محنت چھُ وٕچھان، 81 چھِ مُسلمان سپدان، گٔژھتو پننِس محبوبس پٮ۪ٹھ قربان۔ 63 ؤری گُزٲرۍ کائناتٕکۍ نبی علیہ السلامن ظٲہری زندگی دُنیاہس اندر، مگر تتھ منٛز چھِ 23 ؤری تِم۔ یہِ چھُنہ قرآن مجید، مےٚ چھُ وقت کم۔ 23 ؤری چھِ تِم، یِمن 23 ؤرین دیٖنٕچ تبلیغ تہٕ دیٖنٕچ دعوت دِژ جناب محمد۔ مگر دُنیاہس ترٲیِو نظر، کروڑہا، وٕنۍ کیٛاہ گوٚو، گِنتی چھِنہٕ ہٮ۪کو نہٕ کٔرِتھ۔ کروڑہا مسلمان ایسے ہیں، کروڑہا عاشق ایسے ہیں، یُس ناو بوٗزِتھ چھُ نبی علیہ الصلوۃ والسلامس پٮ۪ٹھ پنُن زُو، جان، عیال سورُے کینٛہہ قربان کرنہٕ خٲطرٕ تیار۔ نعرہ تکبیر! نعرہ تکبیر! اہل سنت! جموں و کشمیر! سمنانیہ! کربلا کانفرنس! تُہۍ وٕچھِو 23 ؤرین ہٕنٛز محنت، پوٗرٕ دُنیاہس گوٚو پرچار اسلامُک، پوٗرٕ پرچار گوٚو اسلامُک۔ ییٖژ محنت کٔر جناب محمد رسول اللہ۔ تاجدار چھِ نیران، کُنہِ ساتہٕ چھِ دندانِ مبارک شہید گژھان، کُنہِ ساتہٕ چھِ نیران طائفہٕ کِس سرزمینس پٮ۪ٹھ چھِ کنہِ بمبٲری گژھان، مگر جسم مبارک چھِ لہو لہان گژھان، مگر تاجدار چھُ کُنہِ پٮ۪ٹھ ونان، میانیو یارو، میانیو رفیقو، میانیو صحابو، تلا مےٚ دِیِو زٔمیٖن خٲرا، تلا مےٚ دِیِو دولتا، تلا مےٚ دِیِو مکان بنٲیِتھ، تلا میانٮ۪ن کورٮ۪ن ہٕنٛدِ خٲطرٕ تھٲیِو پتھ کُن کینٛہہ سرمایہِ، میانٮ۪ن اولادن ہٕنٛدِ خٲطرٕ تھٲیِو پتھ کُن کانٛہہ سرمایہِ۔ نہ، نہ، تاجدار دپان، قل لا اسألکم علیہ اجرا۔ یُس محبوب علیہ السلام سٕنٛدیو یارو کینٛہہ مال ہٮ۪تھ آیے در خدمت محمد رسول اللہ، ربن کٔر آیت نٲزِل، قل لا اسألکم علیہ اجرا۔ تاج نبی یِمن دٔپِو یارن، دوٚپُکھ، بہٕ چھُسو نہٕ کٕہٕنۍ تہِ اجر منٛگان۔ ہے، بہٕ چھُسو نہٕ کٕہٕنۍ تہِ بدلہٕ منٛگان۔ مےٚ ووٚنوٕ خۄدا کُس گوٚو، مےٚ ہیٚچھنٲوٕ نٮ۪ماز کیٛاہ گٔے، مےٚ ہیٚچھنٲوٕ روزٕ کیٛاہ گوٚو، مےٚ ہیٚچھنٲوٕ زکوٰۃ کیٛاہ گوٚو، مےٚ ہیٚچھنٲوٕ کعبۃ اللہ کیٛاہ گوٚو، مےٚ ہیٚچھنٲوٕ مول موج کُس گوٚو، مےٚ ہیٚچھنٲوٕ علم کیٛاہ گوٚو، مےٚ ووٚنوٕ ان الحرام بین و ان الحلال بین و انہا امور متشابہات۔ مےٚ تھوٚو حلال بٲیِتھ، مےٚ تھوٚو حرام بٲیِتھ، یِمن درمیان تِم امور متشابہات چھِ، تِم تھٲیمو بٲیِتھ، مگر کُنہِ پٮ۪ٹھ چھُسو نہٕ ونان، مےٚ دیٖتو بدلہٕ، مےٚ دیٖتو معاوضہٕ، مگر لا اسألکم علیہ اجرا، مگر ایک چیز میں ضرور آپ سے مانگ رہا ہوں۔ تاجدارا کیا؟ دوٚپُن، الا المودۃ فی القربیٰ، ایک چیز میں آپ سے ضرور مانگ رہا ہوں۔ تاجدارا کیا حض؟ دوٚپُن، بہٕ چھُسو منٛگان میانٮ۪ن قرابت دار، میانٮ۪ن اہل بیت کرامس سۭتۍ روٗزِو محبت کران۔ اب نکتہ سنو، رب نے فرمایا، الا المودۃ فی القربیٰ، مودت تہِ گوٚو محبت، محبت تہِ گوٚو محبت۔ مگر یِمن دۄن درمیان چھُ پانہٕ ؤنۍ اکھ تفاوت، پانہٕ ؤنۍ چھُ اکھ تفریق اکھ۔ محبت گوٚو سُہ، تُہۍ سمجھِو ییٚمہِ آیہِ، یہِ محبت کیٛاہ گوٚو؟ یہِ چھُ مٲلِس آسان پننِس اولادس، اولادس چھُ پننِس مٲلِس، کورِ چھِ آسان پننہِ ماجہِ، ماجہِ چھُ پننِس۔ مگر ییٚلہِ موج چھِ گُزران، یہِ کوٗر تہٕ یہِ نیٚچوٗ چھُ دۄن دۄہن، ترٛٮ۪ن دۄہن، ژورن دۄہن پَلو تہِ پانَس ژَٹان۔ ہاں؟ پَلو تہِ ژَٹان، واویلا کران، کرٛٮ۪کہٕ ناد دِوان، مگر دُنیاہَس منٛز چھُنہٕ انتقال کران۔ یہ محبت ہوتی ہے۔ انتقال چھُنہٕ کران ییٚمہِ دُنیا، یہ محبت ہے۔ مگر مودت گوٚو یہِ، ییٚلہِ اکھ گٲڑ، مثال سمجھو، ییٚلہِ اکھ گٲڑ آبہٕ منٛز چھُ ہیوٚر کھالان، پتہٕ ترٛاوان خۄشکس پٮ۪ٹھ، ؤنِو اس کو کیا ہوگا؟ ہے، یہِ چھُ ژھٹھ ژھٹھ کران۔ ژھٹھ ژھٹھ کرنہٕ کہِ وجہ سۭتۍ بعد نتیٖجہٕ چھُ پتہٕ واتان پٮ۪ٹھ، أمِس چھُ أتھۍ سۭتی انتقال گژھان، یہِ چھُ أتھۍ سۭتی زُو دِوان، یہِ چھُ أتھۍ سۭتی زُو دِوان۔ یِتھَے کٲٹھۍ یہِ پوپُر، یُس شمع چھُ گتھ کران، یُس شمع چھُ گتھ کران، مگر ییٚلہِ شمع آسہِ، پوپرِ چھِ زندگی آسان۔ اگر شمع ہٹاوون، پوپرِ چھِ أتی زندگی مۄکلان، پوپُر چھُ أتی ختم گژھان۔ اسی کا نام مودت ہے۔ محبتس بعد چھُ انسان پنٕنۍ زندگی گزاران، مگر مودت میں یہ ہوتا ہے کہ أمِس گژھِ نہٕ اہلِ بیت کرام بغٲر، أمِس گژھِ یوٗت محبت آسُن اہلِ بیتن سۭتۍ، أمِس گژھِ نہٕ اہلِ بیتو بغٲر پنٕنۍ زندگی گزارنس منٛز کٕہٕنۍ تہِ قرار تہٕ کٕہٕنۍ تہِ سکوٗن آسُن۔ حسینیت زندہ باد۔ حسینیت زندہ باد۔ دونوں ہاتھوں کو کھڑا کر کے حسینیت زندہ باد۔ حسینیت زندہ باد۔ یزیدیت مردہ باد۔ یزیدیت مردہ باد۔ آل جموں کشمیر تحریک صوت الاولیاء۔ توے فرمو تاجدارو وۄنۍ، یہِ کوٚر پروردگار العالمینن قرآنس منٛز بیان، لا اسألکم علیہ اجرا الا المودۃ فی القربی، یہِ آسہِ تۄہہِ علماء کرامو گوٚمُت، مگر مےٚ چھُ تۄہہِ حوالہٕ کینٛہہ گفتگو کرٕنۍ مختصراً۔ حضور علیہ السلامو کوٚر ترمذی شریفس منٛز حدیث شریف، حضورو کوٚر عمومیت خطاب، یا ایھا الناس۔ یِتھ کٲٹھۍ پروردگارن دوٚپ، یا ایھا الذین آمنوا، رب دپان کُنہِ جایہِ، یا ایھا الناس، یِتھے کٲٹھۍ دوٚپ تاجدارن ییٚتٮ۪ن، یا ایھا الناس، یا ایھا المسلمون، یا ایھا الذین آمنوا۔ تمام لوکن چھُ خطاب کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاجدار فرمان، انی ترکت فیکم ان اخذتم لن تضلوا۔ تاجدار کران بیان، دوٚپُن، مےٚ ترٛوو پتھ کُن تۄہہِ کُن اکھ چیٖز، مےٚ ترٛٲے زٕ چیٖز تۄہہِ کُن، اگر تُہۍ مضبوٗط سان یِمن تھپھ کٔرِو، لن تضلوا، تُہۍ نہ ڈٔلِو زانٛہہ تہِ وتہِ، تُہۍ نہ گٔژھِو زانٛہہ تہِ گُمراہ۔ گۄڈٕنیتھٕے تاجدار کران بیان کتاب اللہ، گۄڈٕنیتھٕے آو ترٛووُن پتھ کُن کلام مجید، گۄڈٕنیتھ آو ترٛووُن پتھ کُن قرآن مجید۔ گٔژھتو یِمن ذمہٕ دارن پٮ۪ٹھ قربان، لٔگۍتو یِمن بلاے، یِمو تۄہہِ دارالعلوم دیُتوٕ، ییٚتہِ اَمہِ قرآن مجیدٕچ تعلیٖم چھِ یِوان دِنہٕ۔ قرآن مجید چھِ گۄڈَے وَنان تاجدار، مےٚ ترٛووُے یِہوٚے پتھ کُن، اَتھ روٗزِ مضبوٗط سان تھپھ کران۔ یہِ نہٕ قرآن مجیدس اورٕ یورٕ روزکھ کران، یہِ نہٕ قرآن مجیدس پٮ۪ٹھ روزکھ نہٕ عمل کران۔ وَلہٕ بوز، امام حسین سٕنٛدِس محبتس منٛز چھَتھ نا محفل سجٲمٕژ، شہدائے کربلاہس پٮ۪ٹھ چھَتھ نا محفل سجٲمٕژ۔ وَلہٕ میٛانہِ مُسلمان جوان، میٛانہِ بیٚنہِ یاد تھٲیزِ، حضور کیٛاہ چھِ فرماوان؟ گۄڈٕنیتھٕے کتاب اللہ۔ وَلہٕ بوز فرماوان، ییٚمہِ ساتہٕ امام حسین سُنٛد سرِ مبارک تَنہٕ نِش چھُ جدا گژھان، مورخین لکھتے ہیں، فرماوان، اَسہِ ترٛوو امام حسین سٕنٛدٮ۪ن لبِ مبارکن کُن نظر۔ اَسہِ ترٛوو لبِ مبارکن کُن، سیدنا امام حسینس کُن نظر۔ دپان لبِ مبارکن اوس سرِ مبارک تنہٕ نِش جدا گٔژھِتھ یورٕ یورٕ کران۔ اَسہِ نی پنٕنۍ گوش امام حسین سٕنٛدِس لبِ مبارکن نِش۔ دپان یہِ اوس اَمہِ ساتہٕ تہِ تلاوت کران قرآن مجیدس، یہِ اوس اَمہِ ساتہٕ تہِ ذکر کران ذاتِ پاکِ حضرت اللہ۔ یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ، تاریخ کھول کے دیکھو، مطالعہ کر لو، تاریخ پڑھ کے سن لو۔ فرماوان، یہوے ییٚلہِ امام حسین سُنٛد سرِ مبارک یزیدن تُل، یہِ بوٚرُن نیزس پٮ۪ٹھ پکناوان چھِس، یزیدن کوٚر اعلان، دوٚپُن، ہے گرجا گرس نیٚبرٕ کِنۍ لگٲیِن سا امام حسین سُنٛد یہِ سرِ مبارک۔ گرجا گرس نِش یی تھاونہٕ، گرجا گرس نِش چھُ أتی نیٚبرٕ کَنۍ امام حسین سُنٛد سرِ مبارک۔ مگر اتھ گرجا گرس نیٚبرٕ کَنۍ چھُ اکھ عیسٲیی روزن وول۔ کُس روزن وول؟ مسلمان چھُنہٕ، مسلمانس توٚگ نہٕ پرٛزناوُن۔ ہاں؟ کلمہٕ گوس توٚگ نہٕ پرٛزناوُن۔ یہِ چھُ عیسٲیی، یہِ چھُ ایمان اوٚنمُت۔ دپان ییٚمہِ ساتہٕ امام حسین سُنٛد سرِ مبارک نیٚبرٕ کَنۍ تھوٚوُکھ، دپان یہِ درٛاو عیسٲیی نیٚبر۔ دوٚپُن، اما نیٚبرٕ کَنۍ کیٛاہ آو تھاونہٕ؟ دپان یہِ چھُ نیٚبر نیران، أمِس چھُ رویس کُن نظر پٮ۪وان، یہِ چھُنہ نیزس پٮ۪ٹھ۔ پتہٕ صلی اللہ علیک یا۔ حبیب۔ دپان عیسٲیی چھُ نیٚبر نیران، امام حسین سٕنٛدِ رویس کُن چھےٚ نظر پٮ۪وان۔ دپان امام حسین سٕنٛدِ رویس چھِ تَمہِ آیہِ وللہ چمک نیران، تَمہِ آیہِ زٕژٕ وۄتھان۔ دپان عیسٲیی چھُ بیان کران، دپان یِم وللہ زٕژٕ آسہٕ برابر آسمانس سۭتۍ کتھٕ کران۔ تکبیر! جم کے بولو نعرہ یہِ کیٛاہ اوس کران؟ یِم زٕ تہِ آسہٕ برابر، یِم واللہ یِم مورچہِ زٕ تہِ آسہٕ برابر آسمانس سۭتۍ کتھٕ۔ دپان، مےٚ گوٚو یوٗت محبت امام حسین سٕنٛز رویس کُن وٕچھِتھ، دپان، بہٕ گوس گِرجا گرس منٛز، یُس اتھ خٲدِم اوس، مےٚ مٔنٛزِس مِنت، حضرت، یہِ رویہِ مبارک دِیِو نا راتس یوٗرۍ۔ اے، یہِ رویہِ مبارک دِیِو نا راتس یوٗرۍ، گۄڈٕ بوٗزِو مےٚ کُنتھ۔ گۄڈٕنیتھ چھُ حضوٗر فرمان، مےٚ ترٛوو پتھ کُن کتاب اللہ، ہتھ تھٲوزیو مضبوٗط سان تھپھ۔ یِمن طلبہن مبارک، یِم راتھ دۄہ چھِ قرآن مجیٖد ییٚتٮ۪ن تلاوت کران۔ یِہنٛدِس اُستادس مبارک، اللہ تعالیٰ تھٲینکھ سلامت۔ یِمن طلبہن سان تہِ، یِہنٛدِس مٲلِس ماجہِ سان، یِہنٛدٮ۪ن ذمہٕ دارن سان، یِم راتھ دۄہ چھِ ییٚتٮ۪ن قرآن مجیٖد تلاوت کران۔ دپان، بہٕ گوس گِرجا گرس منٛز، یُس اتہِ خٲدِم اوس، مےٚ کٔرٕس عرض، مےٚ دوٚپُس، حضرت، تَلہٕ حظ یہِ رویہِ مبارک دِیِن راتس یوٗرۍ۔ ابن زیادن نا چھُنہٕ حُکُم دیُتمُت یہِ کِہیٖنۍ، أسۍ ہٮ۪کو رویہِ مبارک کٲنٛسہِ دِتھ۔ أمۍ چلٲو عقل۔ یِمو ٲسۍ نا گۄڈٕ پٮ۪ٹھَے اقتدارس، یِمن ٲس نا پٔٹ بِہِتھ مالچی رۄپیَن ہِنٛز۔ دَپان، أمۍ چلٲو عقل۔ دوٚپنَس، حضرت، بہٕ دِمو درہم دینار، مگر راتس چھُو تۄہہِ یہِ ضروٗری رویہِ مبارک دیُن مےٚ، سرِ مبارک دیُن مےٚ۔ دَپان، أمِس آیہِ لالچ، أمۍ دوٚپُس، کینٛہہ چھُنہٕ پرواے، مگر فجر برونٛہہ برونٛہہ أنۍزٮ۪ن یہِ سرِ مبارک واپس۔ أمۍ نیوٗ راتس، أمۍ بِچھوو تلہٕ ژادر، یہِ تھووُن سرِ مبارک امام حسین سُنٛد تٔتھۍ ژادرِ مبارکس پٮ۪ٹھ۔ دَپان، اَمہِ پتہٕ تُجُن ژادرِ مبارک، رُمال تُجُن، اَمہِ پتہٕ چھُ امام حسین سٕنٛدِس سرِ مبارکس، رویہِ مبارکس کربلُک سُہ خوٗن وۄتھراوان۔ یُس واللہ یزید لعین سٕنٛدِ اَمہِ لشکر منٛز، اَمہِ یزید سٕنٛدِ واللہ فوج منٛز تیٖر آے، گۄڈٕنِچ تیٖر چھِ امام حسینس، دَپان، یہِ چھِ یِوان ہۄنٛگنہِ تھوڑی مبارکس، ہۄنٛگنہِ مبارکس چھِ یِوان گۄڈٕنِچی تیٖر، یہِ چھِ پیوست گژھان حلقہِ مبارکس منٛز، یتھ بوسہٕ اوس دِوان پانہٕ جناب محمد رسول اللہ۔ یہِ چھُ واللہ رویس پش پش دِوان۔ یس کربلا کِس میدانس منٛز امام حسین سٕنٛدِس رویس ٲس آمٕژ لارنہٕ، یس آسہٕ لارنہٕ امام حسین سٕنٛدِ رویس، یہِ چھُ گۄڈٕ تِمن اورٕ یورٕ تُلان۔ دپان، یہِ رویہِ مبارک صاف کرُن، خوٗن وتھروُن، گرٕ وتھروُن۔ عیسائی کران بیان، دپان، قسم بخدا، پروردگار سٕنٛدِ ذاتُک چھُم قسم۔ دپان، مےٚ تہِ واللہ امام حسین سٕنٛدِس رویس تھلہِ تھلہِ لوگ وٕچھُن۔ مےٚ وٕچھ ربِ مبارکن عجیب حالتھا، عجیب منظرا۔ ربِ مبارکن اوس اَمہِ ساتہٕ یہِ اورٕ یورٕ گژھان۔ او عیسائی وٕچھِتھ کیٛاہ؟ دوٚپُن، اَمہِ ساتہٕ تہِ اوس امام حسین ذِکِر کران، یا اوس اَمہِ ساتہٕ تہِ تلاوت کران قرآن مجیٖد۔ دوٚپُن، مےٚ امام حسین اوس ذِکِر کران، مےٚ دوٚپ پانا، بہٕ اوسُس اوٚتام ونان خداے سُنٛد دیٖن چھُ اَپُز، نبی سُنٛد دیٖن چھُ اَپُز، امام حسین چھُ نعوذ باللہ اَپُز یور، ہے قرآن چھُ نعوذ باللہ اَپُز۔ مگر ییٚمہِ سۭتۍ تنہٕ نِش سر جُدا گٔژھِتھ، یہِ نَے قرآن مجیٖد چہِ ذِکرِ نِش جُدا گژھان۔ دوے تِمن بیٚنٮ۪ن کُن کر تہٕ نظر، تِمن جوانن کُن کر نظر، تِمن باین کُن کر نظر، یِمن گرن منٛز قرآن مجیٖد پیوٚمُت، پُکاران چھُ قرآن مجیٖد۔ ہتو گرس منٛز روزن والیو، قرآنس ہا کھٔژ گرٕ تہِ، تلا قرآن مجیٖد تُل تو وۄنۍ، قرآن مجیٖدس ٲسِو وۄنۍ تلاوت کران، مگر قرآن مجیٖد کیٛاہ کاسن دِوان؟ سننے والا کوئی نہیں ہوتا ہے۔ قرآن مجیٖد گرس منٛز پیوٚمُت، اتھ گرد کھٔژمٕژ، مگر اتھ قرآن مجیٖدس منٛز گرد تُلنہٕ خٲطرٕ تہِ کانٛہہ تیار گژھان۔ واے، وۄنۍ چھِ بیٚنہِ پٮ۪وان میانہِ تَمہِ ساتہٕ فِکِر، ییٚلہِ وۄنۍ لۄکٕٹ عیٖد تہٕ بٔڑ عیٖد آے، وۄنۍ ییٚلہِ میانہِ بیٚنہِ چھِ صفٲیی مکانس کرٕنۍ، اَمہِ ساتہٕ چھُ قرآن مجیٖد تہِ تُلان تہٕ صفٲیی کران۔ یا مسلمانن ہُنٛد المیہ، توتہِ مسلمان دپان أسۍ کیازِ نہٕ کامیاب گژھان؟ قرآن مجیدس منٛزٕے اوسُے کامیٲبی، قرآن مجیدس منٛزٕے ٲسٕے بُلندی۔ عیسٲے وٕچھان امام حسین قرآن مجیدٕچ تلاوت کران، دپان أمِس چھِ انہِ گٔٹہٕ دوٗر گژھان۔ گژھٮ۪س نا بوزُن کیٛاہ؟ بوٗزُن نا قرآن مجید؟ فاروق اعظم تہِ درٛایو، فاروق اعظم تہِ درٛایو قتل کرنہِ کٔمِس؟ تتہِ ییٚلہِ بیٚنہِ ہٕنٛدِ دہان بوٗزُن، تتہِ ییٚلہِ واللہ بیٚنہِ ہٕنٛدِ دہان بوٗزُن، بیٚنہِ ہٕنٛدِ خاندار سٕنٛدِ دہان بوٗزُن قرآن مجید، دِلٕچ حالتٕے بدلو ذاتِ پاکی حضرت اللہ درٛایو قتل کرنہٕ خٲطرٕ۔ مگر یورٕ بنو عاشقِ رسول ذاتِ پاکی حضرت اللہ۔ عیسٲے کران بیان، دپان مےٚ گٔے سٲرٕے انہِ گٔٹۍ دوٗر۔ گژھٮ۪س نا؟ انہِ گٔٹۍ گژھٮ۪س نا دوٗر؟ قرآن مجیدٕچ تلاوت بوٗزُن نا؟ انہِ گٔٹۍ ییٚلہِ سٲرٕے گٔے دوٗر، امام حسین چھُ بناوان گواہ۔ امام حسین دپان ہُم تہِ موٗدۍ نعوذ باللہ۔ یِمو تۄہہِ سرِ مُبارک جُدا کوٚروٕ، تِم دَپَن، مگر مےٚ یہِ وُچھ، مےٚ نِش چھُو نہٕ تُہۍ موٗدمٕتۍ، نعوذ باللہ، مےٚ نِش چھُو تُہۍ تِتھَے کٲٹھۍ، یِتھ کٲٹھۍ تُہۍ برابر زَن چھُ جسم تہِ سلامت تہٕ زَن چھُ سرِ مُبارک تہِ سلامت۔ آو حسین تِمن یزیدن، تِمن یزیدن کیٛاہ وَنہِ؟ تِمن واللہ شہیٖد کرن والٮ۪ن کیٛاہ وَنہِ؟ یِمو تُہُنٛد ذات وُچھِتھ، مگر تُہٕنٛز واللہ کمالات بوٗزِتھ، تُہُنٛد فضل، تُہُنٛد شان بوٗزِتھ، مگر توتہِ آیِوٕ تُہۍ شہادتس پٮ۪ٹھ واتناونہٕ۔ تِم بنے تُہٕنٛدِ موجوٗدگی منٛز مردوٗد۔ تۄہہِ ییٚلہِ ییٚمہِ دُنیا زٲری انتقال کوٚروٕ، میں مردود ہوں میں سے نہیں، بلکہ بہٕ بنووُس پروردگارن مقبولن اندر۔ او حسین گوارا جانا، حسین گواہ روزِ، دپان کلمہٕ چھُ پران لا الہ الا اللہ محمد رسول اللہ۔ او حسین گواہ روزی، گواہ روزی، قرآن مجید تلاوتن بدلوم دلچ حالت۔ آج کے بعد عیسائی نہیں، بلکہ میں مسلمان بن گیا ہوں۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ رسالت۔ وۄنۍ بوٗزِو، جلدی اندر حضوٗرو کیٛاہ فرموو گۄڈٕنیتھٕے؟ کتاب اللہ۔ گوٚو حضوٗرو فرموو، یتھ حالتس اندر انسان کرِ انتقال، تٔتھۍ حالتس منٛز کرو ملاقات۔ امام حسین اوس ذکر کران کران ییٚمہِ دُنیا انتقال۔ أمۍ دُنیا دیُتُن پنُن سرِ مُبارک۔ شمرِ لعین ییٚلہِ کھوٚتُس سرِ مُبارکس اندر، روایتہِ چھِ واریاہ، أڑۍ دپان شمرِ لعینن کوٚر، أڑۍ چھِ دپان بیٛاکھ تہِ اوس أمِس، تمیٖم اوس ناو، أمی کوٚر۔ الغرض شمرِ لعین ییٚلہِ یوٚتَن کھوٚت، دوٚپُس شمرِ لعینس، امام حسینن کوٚر یہِ شمر، وٕنکٮ۪ن کیٛاہ وقت؟ دوٚپُس وٕنکٮ۪ن چھُ ظہرُک وقت۔ دوٚپُس وسکھ نا بۄن، مےٚ دِ یکھ نمازِ زٕ رکٲژ پرُن۔ او شمر بۄن وسکھ نا سیٖنہٕ پٮ۪ٹھ، مےٚ دِکھ نمازِ زٕ رکٲژ ادا کرنہٕ۔ واے تِم جوان کیٛاہ کرن امام حسین سُنٛد دعویٰ؟ أسۍ چھِ امام حسینس سۭتۍ محبت کران۔ یِم صُبحن سُلے 10 10 بجے چھِ نِندرِ وۄتھان۔ تِم کیٛاہ دعویٰ کران؟ أسۍ چھِ حسینی۔ ہو یِم نا ؤریَس واللہ مسجد ہُنٛد دروازٕ زانان۔ تِم کیٛاہ حسینی دعویٰ کران؟ یِم نہٕ قرآن مجیدس بُتھٕے وٕچھان، قرآن مجید چھِنہٕ پرنہٕ خٲطرٕ تیارٕے۔ تِم کیٛاہ حسینی دعویٰ کران؟ بلکہ حسین سُنٛد دعویٰ کرِ سُے، یِہنٛدِس انگس انگس منٛز بٔسِتھ آسہِ کردارِ سیدنا امام حسین۔ وۄنۍ کیٛاہ چھِ تاجدار فرماوان؟ دوٚپُن، گۄڈٕنیتھ تھوٚومَے کتاب اللہ، دوٚیِم کیٛاہ فرموو تاجدارو؟ دوٚپُن، و عترتی، یعنی اہلِ بیت کرام ترٛٲومٕے پتہٕ کُن، یِمن روٗزِ مضبوٗط سان تھپھ کران۔ بوٗزِ وۄنۍ مختصرا، بس أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، کیٛازِ مےٚ چھُ واتُن بیٚیہِ جایہِ، یِمن چھُ پَیی، مےٚ ووٚن گۄڈَے کہِ بہٕ سپدیوس، یِمو کوٚر حُکُم، عرض نہٕ کینٛہہ، عرض کرٕ بہٕ، یِمو کوٚر حُکُم، بہٕ سپدیوس اتھ حُکمس پٮ۪ٹھ، مےٚ کٔر تعمیٖل، بہٕ سپدیوس حٲضرِ خدمت۔ مگر تُہُنٛد یہِ محبت وٕچھِتھ، ییٚتٮ۪ن یہِ لول وٕچھِتھ، کٔرۍ مےٚ یِمن 10 20 مِنٹن، 50 مِنٹن کینٛہہ گفتگو، کینٛہہ کلام۔ مگر اکھ جملہ سمجھو، اکھ جملہ سُنو، یتھ پٮ۪ٹھ کرٕ بہٕ پنُن اختتام موضوع، یِہوٚے چھُ میانہِ موضوع اختتام۔ تۄہہِ بوٗزوٕ وۄنۍ گوٚو امام حسین سُنٛد کردار چھُ اپناوُن۔ دوٚیِم فرموو تاجدارو، و عترتی، اہلِ بیت کرام، میانٮ۪ن اہلِ بیتن روٗزِو مضبوٗط سان۔ یہِ نہٕ کینٛہہ حسین حسین چھُ وَنُن، حسن حسن چھُ وَنُن، فاطمہ فاطمہ چھُ وَنُن، علی علی چھُ وَنُن، رضوان اللہ تعالیٰ، نہ، بلکہ یِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ چھُ وَنُن۔ پننٮ۪ن بیٚنٮ۪ن قرار أسۍ۔ فاطمہ سُنٛد کردار چھُ اپناوُن۔ فاطمہ چھِ کِتھ کٲٹھۍ؟ فاطمہ چھِ سۄ فاطمہ، حضوٗرو کوٚر بیان صحیح حدیثس اندر، دوٚپُن، ییٚمہِ ساتہٕ قیامت گژھِ برپا، ؤنِو مول پرٛزنایا پننِس نیٚچوِس؟ ہاں، پرٛزنایا؟ بس۔ مول پرٛزنایا پننِس گوٚبرِس، کوٗر پرٛزنایا پننہِ ماجہِ۔ ہر کٲنٛسہِ گژھِ پنٕنۍ پنٕنۍ خصلت مٔشِتھ، ہر کٲنٛسہِ۔ سٕہس گژھِ پنُن شِکار کرُن مٔشِتھ، سرپھس گژھِ پنُن ٹوٚپھ دیُن مٔشِتھ، بِچس گژھِ پنُن ٹوٚپھ دیُن مٔشِتھ، ہر کٲنٛسہِ گژھِ پنٕنۍ پنٕنۍ خصلت مٔشِتھ۔ حتیٰ کہ یہ بھی فرمایا گیا، دپان یۄس موج پُستانس سۭتۍ آسہِ لٲگِتھ بچس، ییٚمِس نہٕ کوٚنٛڈ اژُن برداشت چھُ گژھان دُنیاہس اندر، اگر کوٚنٛڈ اژِ بچس، أمِس چھُنہٕ دۄن دۄہن ترٛٮ۪ن دۄہن نِندرٕے یِوان۔ مگر قیامتُک ہولناک منظر آسہِ اَمہِ آیہِ، دپان یۄس موج بچس آسہِ دۄد دِوان، دپان یہِ بچہِ تہِ ترٛایہِ موج أتی، یہِ تہِ لارِ مٲدانِ محشرس کُن، یہِ تہِ آسہِ النفسی النفسی کران، أمِس روزِ نہٕ اَمہِ ساتہٕ أمِس بچس کُن خیال، یُتھ آسہِ منظر قیامت۔ مگر حضور فرمو، دوٚپُن، ییٚمہِ ساتہٕ قیامت برپا گژھِ، پروردگار دپیو مٲدانِ محشرس منٛز، یا اہل المحشر، او مٲدانِ محشرس منٛز روزن والیو، مردو جوانو، ترا پننہِ نظرِ جُکٲیِو۔ بیٚنٮ۪ن چھُس خطاب کران، ہاں؟ ترا پننہِ نظرِ جُکٲیِو، تاجدارا جھکاونہِ، کیازِ ییٚتہِ نَے أکِس اکھ پرٛزناونٕے کانٛہہ، ییٚتہِ نَے کٲنٛسہِ ہٕنٛز کٲنٛسہِ فِکرے کانٛہہ، ییٚتہِ نَے کٲنٛسہِ ہٕنٛز مطلب کٲنٛسہِ فِکرے، ییٚتہِ کیٛاہ نظرِ جھکاونہِ؟ دوٚپُن، ہتا کیازِ جھکٲیِو نہٕ؟ یومِ مٲدانِ محشر منٛز چھُ گُزرُن سیدتنا فاطمۃ الزہرا۔ دوٚپُن، أمۍ حض چھِ دُنیاہَس اندر پننِس پردس رٲچھ کٔرمٕژ، أمۍ حض پننِس عصمتس رٲچھ کٔرمٕژ، أمۍ حض پننٮ۪ن کردارن رٲچھ کٔرمٕژ، أمۍ حض پننٮ۪ن اخلاقن رٲچھ کٔرمٕژ۔ دوٚپُن، أمۍ حض چھُ دُنیاہَس منٛز عزتس رٲچھ کٔرمٕژ، أمِس کرِ قیامت کہِ دۄہ تہِ عزت عطا ذاتِ پاکِ حضرتِ اللہ۔ او مردو، پننہِ نظرِ جھکٲیِو، کیازِ مٲدانِ محشر منٛز چھُ گُزرُن سیدتنا فاطمۃ الزہرا۔ یِہوٚے تعلیٖم چھِ کربلا دِوان، یِہوٚے تعلیٖم چھِ شہدائے کربلا دِوان، یِہوٚے تعلیٖم چھِ اہلِ بیت کرام دِوان۔ ژٕ گژھکھ واقعی بنُن فاطمۃ الزہرا سٕنٛز شیدا، ژٕ گژھکھ واقعی بنُن فاطمۃ الزہرا سٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ عمل کرن واجِنۍ۔ اگرے فاطمہ سٕنٛز سیرت رٔٹِتھ، فاطمہ سٕنٛز صوٗرت رٔٹِتھ، کردار تہٕ اخلاق رٔٹِتھ، تیٚلہِ زٲنۍ زِ میٲنۍ بیٚنہِ کامیٲبی کرم دُنیاہس منٛز تہِ عطا، ٲخرتس منٛز تہِ کرم عطا ذاتِ پاکِ حضرتِ اللہ۔ بہٕ چھُس پننہِ طرفہٕ مبارکباد پیش کران قبلہ محترم غلام حسن قادری صٲب، بیٚیہِ چھُ حامد صٲب، یِم حفیظ اللہ قادری صٲب، بیٚیہِ چھُ ییٚتٮ۪ن میون یہِ عزیز نذیر احمد صٲب، بیٚیہِ چھُ ییٚتٮ۪ن اَسہِ عزیز یہِ پنُن مےٚ جاوید صٲب، یِمن مبارکباد پیش کران، یِمو یِژھ مجلس سجو، محفل سجو، خاص کر چھُ ییٚتٮ۪ن اَسہِ اکھ وارثِ نبی یتھ علمس وننہٕ آو۔ ییٚتٮ۪ن چھُ دارالعلوم، اَسہِ ییٚتٮ۪ن بُنیاد اکھ دارالعلوم کھڑا۔ ییٚتٮ۪ن چھُ یہِ گاشہِ راوان بچن سانٮ۪ن، کورٮ۪ن سانٮ۪ن۔ اللہ تعالیٰ تھٲینکھ یِمن یہِ محنت، تھٲینکھ پننہِ دربار قبوٗل۔ اور بیٚیہِ چھُ ییٚتہِ میٲنِس جملہس اندر، مےٚ چھُنہٕ تیوٗت تعارُف کینٛہہ، بہٕ سپدُس آز گۄڈنِکہِ لٹہِ حٲضرِ خدمت، تہٕ یہِ تہِ اچانکَنٕے۔ خیر، وۄنۍ انشاءاللہ وارٕ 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 گژھِ تعارُف۔ ییٚتہِ چھِ اَسہِ چیئرمین اور بیٚیہِ چھِ أمِس یہِ جوائنٹ سیکرٹری چھُ یا سیکرٹری چھُ یا صدر صٲب چھُ یا ییٚمیُک زیُٹھ چھُ، کُس چھُ، مےٚ ووٚن گۄڈَے ادنیٰ سے لے کر اعلیٰ تک جو بھی ہے، یِم چھِ رضایت خداے کٲم کران۔ میٲنِس جملہس منٛز کرو یِہنٛدِ خٲطرٕ دعا، رۄب تھٲینکھ سلامت، یہِ محنت کرٕنۍ کرنکھ پننہِ دربار قبوٗل۔ بیٚیہِ کٔرِن پروردگار یِمن طلباہن پروردگار کامیٲبی عطا، طالباتن رۄب کامیٲبی عطا، یِمن بچن کٔرِن پروردگار کامیٲبی عطا، کامرٲنی عطا۔ اَسہِ کٔرِن پروردگار اہلِ بیت کرامن ہُنٛد محبت عطا، کوٗٹ کوٗٹ کوٚر سانٮ۪ن رگن منٛز کٔرِن، سانٮ۪ن انگن انگن منٛز دِیِن محبت پروردگار بسٲیِن اہلِ بیت کرامن ہُنٛد، پنُن محبت کٔرِن پروردگار عطا، نبی سُنٛد محبت کٔرِن عطا، اہلِ بیت کرامن ہُنٛد محبت کٔرِن عطا، اولیاء ہُنٛد محبت کٔرِن عطا، مٲلِس ماجہِ ہُنٛد محبت کٔرِن عطا۔ اللہ تعالیٰ تھٲیِو تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ وآخر دعوانا۔